آیس وتے گٔیس نہٕ وتے، سُمن سۄتھِ منٛز لوسُم دۄہ۔ چندس وُچھُم تہٕ ہار نہٕ اتی، اتھ ناوٕ تارس دِمہٕ کیٛاہ بو۔ لل دٮ۪د چھِ فرماوان زِ بہٕ یوٚدوَے اکہِ وتہِ آیس، مگر تمہِ وتہِ ہیٚچِس نہٕ واپس نیٖرِتھ۔ مےٚ پیٚیہِ پنٕنۍ وتھ پانے ژھارٕنۍ۔ سٲرسٕے دۄہس پٔکِتھ وٲژٕس أکِس دٔریاوس نکھ۔ امہِ کِسٕے بٔٹھِس پٮ۪ٹھ لوٗس مےٚ دۄہ۔ یعنی زندگی ہُنٛد سفر ووتُم اند۔ وۄنۍ اوسُم دٔریاو پار کرُن لٲزمی۔ مےٚ ترٛٲو پننِس چندس نظرا، اتہِ ٲس نہٕ چھٔنۍ ہار تہِ۔ مےٚ اوس نہٕ پوٗرٕ وٲنٛسہِ کِہیٖنۍ تہِ کمٲیِتھ ہیوٚکمُت۔ وۄنۍ چھَس پشیمان، وۄنۍ دٔریاو اپور ترٕ تہٕ کِتھ کٔنۍ؟ لل دٮ۪د چھِ پننہِ زندگی ہُنٛد